السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک، اَصٕل پٲٹھۍ۔ أسۍ ٲسۍ لیسن پران پرٛونٛژھٕ پٮ۪ٹھ چِٹھۍ، تہٕ راتھ کریاو اَسہِ سوال نمبر 4 تام، آز چھُ اَسہِ سوال نمبر 5 کرُن۔ سوال نمبر 5 چھُ، خالی جایہِ بٔرِو۔ خوٗبصوٗرت لۄکٕٹ کٔشیٖر کم کاسہٕ الگ اوس جاے۔ یِم چھِ اَسہِ کَرٕنۍ خٲلی جایَن منٛز یِم لفظ پوٗرٕ۔ پرٛٮ۪تھ کانٛہہ ڈیڈیش چھےٚ ڈیڈیش، گوٚو پرٛٮ۪تھ کانٛہہ جاے چھےٚ خوٗبصوٗرت۔ اَمہِ پَتہٕ چھُ پَتھ کالہِ ڈیڈیش یہِ علاقہٕ اَکھ ڈیڈیش رِیاسَت۔ پَتھ کالہِ اوس یہِ علاقہٕ اَکھ الگ رِیاسَت۔ پرٛٲنۍ محل خانہٕ چھِ وُنہِ ڈیڈیش ڈنٛجہِ۔ پرٛٲنۍ محل خانہٕ چھِ وُنہِ کم کاسہٕ ڈنٛجہِ۔ بدرواہ چھِ ڈیڈیس تہِ وَنان، بدرواہ چھِ لۄکٕٹ کٔشیٖر تہِ وَنان۔ اَمہِ پَتہٕ چھُ بیٛاکھ سوال، یِم لفظ چھِ کُنہِ جایہِ کٲنٛسہِ شخصہٕ سُنٛد یا کُنہِ چیٖزُک ناو ہاوان، اَتھ چھِ وَنان اِسم تہِ تہٕ ناوُت تہِ۔ مِثال، پرٛونٛژھ چھُ جایہِ ہُنٛد ناو، موہن لال چھُ شخصہٕ سُنٛد ناو، کُرسی چیٖزُک ناو۔ یِتھَے کٔنۍ چھِ یِم لفظ، یِم کَمیُک ناوُت یا اِسم چھُ ہاوان؟ افضل گوٚو شخصہٕ سُنٛد ناو، بدرواہ گوٚو جایہِ ہُنٛد ناو، رسا جاودانی گوٚو شخصہٕ سُنٛد ناو، مندر جایہِ ہُنٛد ناو، مٲدان جایہِ ہُنٛد ناو، جوٚم جایہِ ہُنٛد ناو، قلم چیٖزُک ناو، چِٹھۍ چیٖزُک ناو۔ تَمہِ پَتہٕ چھُ بیٛاکھ سوال، أکِس أکِس جایہِ مُتعلِق لیکھِو ژور ژور جملہٕ۔ کشتواڑ۔ کشتواڑ چھُ جیٚمہِ پٮ۪ٹھ 129 میٖل دوٗر۔ اَتھ أنٛدۍ أنٛدۍ چھِ تھٔدۍ بال، یِم جنگلو سۭتۍ ؤلِتھ چھِ۔ کشتواڑ چھُ اکھ پرٛون علاقہٕ۔ اَتہِ چھُ حضرت سید شاہ فرید الدین رحمتہ اللہ علیہ تہٕ تِہنٛدِس فرزند حضرت شاہ اسرار الدین رحمہ اللہ صٲبُن آستان۔ پَتہٕ چھُ بدرواہ۔ بدرواہ چھُ بالَن ہٕنٛزِ کۄچھِ منٛز اکھ مٲرۍ موٚنٛد علاقہٕ۔ بدرواہ چھُ اوسمُت گۄلاب سنگھ نِس زمانَس تام اکھ خۄد مۄختار رِیاست۔ بدرواہَس چھِ لۄکٕٹ کٔشیٖر تہِ وَنان۔ بدرواہَس منٛز چھِ رسا جاودانی تہٕ وفا بدرواہی بیترِ شٲعر پٲدٕ گٔمٕتۍ۔ اُمید چھِ تۄہہِ آسہِ یوٚتامَتھ توٚرمُت یہِ سمجھ۔ تُہۍ کٔرِو یہِ پننہِ کاپی پٮ۪ٹھ نوٹ۔ پگاہ سَمکھو بیٚیِس بیٛاکھ سبق ہٮ۪تھ۔ توٚتام دِیِو اِجازت۔ اللہ حافظ۔